آز چھُ موسمُک حال یِتھ کٔنۍ، آز روزِ آسمان صاف، مگر کُنہِ ساتہٕ تہِ ہیٚکہِ روٗد یا شیٖن پیٚتھ۔ مگر میٲنۍ گٔر چھِ وَنان، آز روزِ دۄہَس موسم صاف۔ بہٕ چھُس زبردست۔ وٕچھِو، مےٚ وَنیو نا، آسمان روزِ صاف۔ ہے، یہِ کیٛاہ؟ شیٖن لوگُن، موسم گوٚو خراب۔ مطلب، خبرِ وول اوس پوٚز وَنان۔ ہے، وۄنۍ کیٛاہ کَرو؟ گَرِ نٮ۪بَر تہِ ہٮ۪کو نہٕ نیٖرتھٕے۔ بیٚیہِ چھےٚ نِندٕر تہِ یِوان۔ چلو، شۄنٛگو وۄنۍ، پردٕ بنٛد۔ گُڈ نایٹ، اوکے۔ وۄتھ وۄنۍ بِلا، گُڈ مارنِنٛگ تہِ ووت۔ اچھا ہے۔ آ، گُڈ مارنِنٛگ، اوکے۔ چلو، وٕچھو موسمُک حال۔ ہے، یہِ کیٛاہ؟ ہاے، واریاہ زیادٕ شیٖن چھُ پیوٚمُت۔ چلو، ہیوٚر کھسو، وٕچھو سانہِ شہرُک حال۔ یَپٲری کھسو ہیوٚر، وٕچھو۔ کانٛہہ چھا اَپٲرۍ؟ ہے۔ بہٕ چھَس یَپٲرۍ، اوگی۔ ہے۔ ہاے اولی، بہٕ آوُس۔ چلو، اولی ہٕنٛدِ اَتھٕچ کافی چَمو۔ ہے، یہِ کیٛاہ؟ یوٗتاہ شیٖن، یَتھ کیٛاہ کَرو؟ آیڈیا۔ آز کھنہٕ بہٕ یہِ شیٖن تہٕ واتہٕ اولی نِش۔ ہے۔ مےٚ نِش تہِ چھُ اکھ آیڈیا۔ آ، ہیوٚر کھسو، سۄے بولر ہے، چلو۔ چِمنہِ کِنۍ کھسو ہیوٚر۔ ؤلِو، سٲری آیوٕ، سوٲرۍ چمو۔ مست رے۔ گُڈ آیڈیا۔ کاکروچ گینگ زندہ باد رے۔ مزٕ آو بیڑو، ایکدم مست۔ ژٕ رَٹ تیٚلہِ یہِ۔ مےٚ کیٛازِ لگوو، ژٕ تہِ رَٹ۔ مےٚ کیٛازِ لگوو رے؟ رَٹ تیٚلہِ بیٚیہِ۔ آ، پَیی چھَنہٕ بہٕ کَر واتہٕ اولی نِش۔ آ، وۄنۍ تھوٚکُس بہٕ کھنان کھنان۔ ہاے اوگی، ہے اولی ژٕ۔ بہٕ تہِ آوُس ڈاے۔ مےٚ چھُ پننہِ 2.5 کِلوٗ اَتھٕ سۭتۍ کھننَس منٛز مَزٕ یِوان۔ آے۔ آہو، وۄنۍ ؤژھ بہٕ تہِ شیٖنَس منٛز۔ وۄنۍ وٕچھِو میون کمال۔ آہو، میٲنۍ برینڈ نیو شوٗز کۭتیاہ اصل چھِ۔ آہو، ہاے۔ کوٗتاہ مَزٕ چھُ نا اوگی؟ ہاں، کوٗتاہ بوٚڑ شہر بنوو اَسہِ۔ I just love it. ہاے، یہِ کیٛاہ؟ آہو۔ آہو۔ I main, sorry. بہٕ گوٚوُس۔ او، مےٚ کیٛاہ بِگوڑ چون؟ مےٚ بچاونہٕ خٲطرٕ شُکریہ، اوگی۔ چلو، بہٕ گژھٕ نَژنہِ۔ مےٚ ترٛاو یَلہٕ، مےٚ دِ پَنُن گَرٕ گژھنہٕ۔ وۄنۍ نا رُکہِ یہِ گٲڑۍ۔ ہاے، مےٚ سوٗنٛچ نہٕ زٕہٕنۍ تہِ بہٕ بَناو پَنُن یُتھ شہر۔ ہاے اولی، ہاے اوگی۔ اوے، شہر بسیووٕے نہٕ، پینگوِن آے یور بسنہِ۔ چلو، اصل گوٚو۔